دِکھ نہ موجود رۄپیَس 10، 20 ساس، اورٕ ٲسۍ سٲری اَنان نَیہِ کِتاب، بیٚیہِ بیگ، بیٚیہِ وردی۔ نَے بہٕ روزٕ ہا یُتھُے بہٕ گَرِ مۄنٛڈیووُس۔ اہن، ژےٚ کیٛاہ چھُے تَتھ وردی کَرُن بیٚیہِ تِمَن کِتابَن؟ ہِشی کَتھا، ہُمَن کِتابَن أنتھا شوٗب۔ ژےٚ چھے نہ کِتاب کٕننہِ نہ اَننہِ، ژےٚ لَگنی تِمَے یِم چھے۔ اہنہِ موج، گٔے گۄڈٕ غلطی، گٔے فیل، وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھَنہٕ مےٚ تیٚلہِ کِتاب اَننہِ بیٚیہِ وردی۔ دے بیٚیہِ سٲری گژھان آز چکرس، أڑۍ پہلگام کِنۍ گُلمرگ، سٲرسٕے نژان آز کٔشیٖرِ کران سٲر۔ نیٚبرٕ پٮ۪ٹھ یِوان خلق، اَدٕ با بہٕ مۄنٛڈیووُس گرے۔ نَے دِوان کینٛہہ پونٛسہٕ، بہٕ تہِ گژھٕ چکرس اَپٲری۔ تو تھاو وۄنۍ غنی شُپنہِ، مول ہا چھے 150 وُہُر، تٔمِس نا چھے پَیی وٕنہِ چکر کیٛاہ گوٚو۔ ژےٚ کَمو چکر آیی ہنٛگتہٕ منٛگس پٮ۪ٹھ اَتھ یٔڈ؟ وَلو ژٕ نِمَتھ بہٕ ڈلس پٮ۪ٹھ، تَتہِ وٕچھکھ نظارٕ کیٛاہ چھُ۔ تٔتی اوس صادق مےٚ تَتھ کامہِ یَتھ ژوٚڑس ووٚڑس، تَتھ مکاے ژوٚڑس فِکرِ تری۔ اَہَن، اورٕ کوٚت گژھکھ؟ ژےٚ نَے چھے بوڑ وٕنہِ وۄتھان گاڑِ ہُنٛد، ژےٚ راوکھ اورٕ کُنہِ جایہِ، وۄنۍ پَرکھ پہلگامَس یہلگام تہٕ گژھکھ بدل کُنہِ مُلکَس تہٕ آسہِ وۄنۍ اَسہِ نِوٕز پیپرَن بِچھاوُن۔ اَہنہِ موجہِ ناقٲبلے ٲسۍ صحیح، مگر ژٕ چھَکھ وۄنۍ زیادَے ترٛٹھ ژھٕنان۔ نَے یوٗت چھُنہٕ مےٚ وۄنۍ أچھَن گاش تہٕ یوٗت چھُنہٕ مےٚ وۄنۍ عقل، مےٚ وۄتھِ نہٕ پَتہٕ بوڑ۔ تہٕ یِم کَم کَتھٕ چھَکھ ژٕ کَران؟ اہن، تیٚلہِ آسہِ ہاکھ ژٕ پاسٕے گوٚمُت، یہِ چھُنہ أتی ننان۔ أڑٕے بُہٕرۍ مارکس تہٕ أنمٕژ آسہِ ہا، تَتھ برعکس ترٛاو أمِس مۄختہِ ہِنٛز کورِ کُن نظر، اِقرا جانس۔ تٔمۍ چھِ انِمٕژ بۄہرٮ۪ن ہِنٛز بۄہرِ، ٹرکن منٛز انٮکھ تٔمِس بۄہرِ مارکس۔ اڑِ انٮکھ پھیٚکٮ۪ن پٮ۪ٹھ، تیٖژٕ آسہٕ تورٕ وسان مارکس بۄہرِ۔ تتھ گوٚوُکھ ژٕ، تٔمِس کُن ترٛٲوزِ ہا نظر، ہیٚزِ ہا تٔمِس نِش کینٛہہ۔ نَے موج، تٔمسٕے کُن وٕچھِتھ ہَے گوٚو مےٚ حظ بِحال، وۄنۍ چھکھا وُنہِ دپان تٔمسٕے کُن وٕچھ تہٕ تٔمسٕے کُن وٕچھ۔ تٔمسٕے اوسُس وٕچھان، تیٚلہِ تہِ نہٕ مےٚ سمجھٕے تران، بہٕ کیٛازِ گوٚوُس نہٕ پاس۔ ییٚلہِ تٔمِس ییٖژاہ مارکس بۄہرِ آے، مےٚ ییٖزِ ہا تٔمۍ سٕنٛز نٮ۪صبَے۔ وٕچھ وٕچھ، تٔمِس نے گوٚوُس بہٕ پاس۔ اہنہٕ، بیٚیہِ کتہِ، منٛزٕ چھکھ جانہٕ مرگہٕ نو، تے چھِو أزِکۍ بے شرم تہٕ بے حیا نوجوان گٔمٕتۍ۔ تۄہہِ چھو زبان زیٹھیمژٕ قہر، تۄہہِ چھُوا یورُک یِمن زِٹھٮ۪ن ہُنٛد حیا ویا، شرم ورم؟ سگریٹ چھِو آسان چٮ۪وان، دٕہ چھِو آسان چھکان بڑٮ۪نٕے کُن، یہِ چھُو نہٕ شرم گال گژھان؟ اہنہٕ، یے بُزرگ، یے مٲلِس بجا چھُ۔ ہیٚشی کتھا تۄہہِ نصیحت کران، تُہۍ چھِو تیٚلہِ تہِ تی۔ اہنہِ موج، بہٕ نَے زانَے سُہ کیٛاہ گوٚو سگریٹ، ژےٚ کتھے وٲژٕکھ تور پٮ۪ٹھ؟ تہٕ وۄنۍ گوٚوُس فیل، وَلَے گٔیَمَے غلطی، بہٕ تہِ ہاے کرٕ کوٗشِش، بہٕ تہِ ہاے لَمہٕ برونٛٹھ برونٛٹھ، بہٕ تہِ ہاے گژھٕ پاس، مہٕ ہےٚ پریشٲنی وۄنۍ زیادٕ، وۄنۍ دِتہٕ یِم پونٛسہٕ زٕ، مٔے کر مےٚ وۄنۍ تِمن پیش، تہٕ مےٚ کھسہِ وۄنۍ پریشر ییٚتی، بہٕ شیلہٕ ییٚتی، وۄنۍ دِتہٕ یِم رۄپیَس 10، 20 ساس، وَلَے 15,000 دِ، بہٕ ہاے نیرٕ۔ اہن، ییٚتہِ چھُنہ پونٛسہٕ کُل، ژےٚ دِنی پونٛسہٕ۔ اہن، ژٕے ژوٗرِ منٛز مٲہِر چھُکھ، ژٕے باقین چھُکھ ژوٗر ہیٚچھناوان۔ نیر نہِ کٲنٛسہِ گاوا واوا ژوٗرِ ژھٕنُن کٕنِتھ سۄے، نتہٕ نِن پننی، ییٚمِس چھُے فٲیدَے فٲیدٕ۔ ژٕ لگکھ أتھۍ، ژٕ اوسُکھ ٹِکلِس پٮ۪ٹھ تھاوُن أمِس گاو نِش، چیٚیہِ ہاکھ تٔمۍ سٕے دۄداما وۄداما تُکنُے۔ تہٕ ژےٚ چھُکھ دیُن لایق یورے، بیٚیہِ چھُکھا کتھ کران، مےٚ دِیِو پونٛسہٕ، نیر ییٚتٮ۪ن، دفع گژھ۔ ہتے موج، نَے بہٕ ٲسٕس دَپان فیل گٔژھِتھ یا پاس گٔژھِتھ، مگر مٲلِس ماجہِ چھَنہٕ یہِ ماے ژھۄکان کینٛہہ۔ مول موج چھُ تیٚلہِ تہِ آسان مٲلِس بَچَس پٮ۪ٹھ شفیٖق تہٕ رفیٖق، مگر ہِشی کَتھا، ژٕے تیزیٛایَکھ۔ ژےٚ باسیوے میون فیل گژھنہٕ سۭتۍ ژےٚ سیٚنِوٕ زَن وۄنۍ نیٚچوٗ، نَے ژےٚ مےٚ بے قدری ہٕنٛز اَمبار چھَکھ وۄنۍ کَران، زَن چھُسے ژےٚ بہٕ دُشمَن۔ یِہوٚے کَم عقل چھِو تُہۍ أزِکۍ بَچہٕ، دَپان چھِو شاید أسۍ گٔے فیل، مٲلِس ماجہِ چھِ أسۍ وۄنۍ کھَران۔ ییٚمِس مٲلِس ماجہِ چھِو نہٕ تُہۍ آسان کھَران، یہِ چھُ دَپان آسان یِتھ کٔنۍ باقٕے پاس درٛایے، بیلۍ بَچھ لَگہِ ہَن پَگاہ، سُے گٔیاو جان۔ پَتہٕ چھِ اَمے موٗجوٗب تُہۍ آسان بے عزتی کَران، دٮ۪و تۄہہِ احساس گژھِوٕ، تُہۍ لٔگِو پَگاہ کُنہِ۔ اَہنہٕ، تَتھ برعکس چھِو تُہۍ اُلٹہٕ کَران، أڑۍ چھِو دِوان کۄلہِ ووٹھ، أڑۍ چھِو کَران بدل بدل کامہِ، مگر یہِ چھُنہٕ سونٛچان، یہِ مول موج چھُ آسان شفیٖق۔ ژےٚ تہِ لوگُکھ تی وَنُن رفیٖق، ژےٚ پٮ۪ٹھ یار۔ بیٚیہِ چھُ ہم اورَے لاگان اِلزام دِنۍ، دَپہِ، ژےٚ چھُسے بہٕ باسان شاید وۄنۍ دُشمن موجہِ۔ بہٕ چانے موٗجوٗب وَنان، یی چھُو تۄہہِ ناکام عقلی پَتہٕ آسان أزکٮ۪ن شُرٮ۪ن زیادٕ تر۔ السلام علیکم، کیٛاہ چھُ، ٹھیٖک چھُوا، اَصٕل پٲٹھۍ چھُوا؟ نسا نۄشے گرِ ترٛوڑ ژوٚن۔ نہ، وۄنۍ چھُ ییٚتٮ۪ن ہمساے گرِ أمِس مۄختا بابی سۭتۍ۔ وۄنۍ چھُ تُہُنٛد لگس ؤنِتھ اکھ چیٖز کرُن۔ یہِ مۄختا بابی چھُ مےٚ ییٚتٮ۪ن ہمساے گری منٛز، أمۍ سٕنٛز چینل تھٲیزیو سبسکرایب کٔرِتھ۔ نسا مےٚ چھُ پتہٕ یِہُنٛد گژھُن دپنہِ، مےٚ چھُنہ أمِس مسرت جانس لٔج سا بلاے، لٔج سا بلاے، مےٚ چھُنہ تٔمِس خانٛدر عیٖز پتہٕ۔ تیٖتِس کالس کٔرۍزیو کٲم، یہِ چینل چھِ تھاوٕنۍ سبسکرایب کٔرِتھ وارٕ کارٕ، بیٚیہِ چھِ یِم ویٖڈیو اصل پٲٹھۍ وٕچھِنۍ، لایک کرٕنۍ، کمنٹ کرٕنۍ، گرِکٮ۪ن منٛز وٕچھِنۍ، شیر کرٕنۍ، تہٕ اتے کیٛاہ گٔے باے سٕنٛز درٕے کتھ۔ مگر گرٕ چھُکھا کِنہٕ کتھٕ، یِمے چھِ اصل گُزارس منٛز ییٚتہِ، یِمن نے لرِ اوس کِہیٖنۍ۔ ژٕ دِ نظر کوٚت چھِ یِم وٲتمٕتۍ، ہہ؟ بیٚیہِ وَنَے بہٕ أمِس، ژےٚ کَتہِ اوٚنمُت سُہ وَلویٹُک پھٮ۪رن؟ یہِ چھُ نسا کوریا، گرِکٮ۪ن ورِکٮ۪ن ہُنٛد ما چھُے ژےٚ پھیران؟ وۄنۍ کٲم وٲم تہِ مۄکلاوُن، وۄنۍ چھُنہٕ کینٛہہ پرواے، وۄنۍ اگر دۄہ ژور دِیَکھ تہِ تُکُن، وۄنۍ پھِرسال چھُ آسان وقتس پٮ۪ٹھٕے کرُن، تہٕ وۄنۍ کیٛاہ کرو؟ وۄنۍ کٲم پیٚیہِ، ییٚتہِ ما چھُے لگہِ ہا کٕہٕنۍ، ییٚتہِ چھُ سورُے وۄنۍ یہِ بار وار، یہِ چھُ ژیٚے پٮ۪ٹھ، وۄنۍ کھیوٚن تہِ چھُے پانسٕے، وۄنۍ ہشہِ موج چھےٚ، یہِ تہِ چھُ روزان زیادٕ تر بٮ۪مارٕے۔ وۄنۍ مہ ہےٚ پریشٲنی، تِم ٲسۍ گرِکۍ آمٕتۍ، پتہٕ تِمن تھوٚو مےٚ وۄنۍ ڈیٹ ویٹ، وۄنۍ اکہِ دۄیہِ دۄہہِ گژھٕ پتہٕ انشاءاللہ وارٕ کارٕ۔ نہ سا پاپا جی، یہِ تۄہہِ ٹھیٖک باسیووٕ بہٕ کرٕ تی۔ بہٕ کیٛاہ تۄہہِ پیٚٹھۍ چھَسا؟ یُس تۄہہِ ڈیٹ ٹھیٖک باسیووٕ بہٕ گژھٕ تٔتھۍ ڈیٹس پٮ۪ٹھ۔ وۄنۍ اگر بیٚیہِ کینٛہہ کٲم ییٚتہِ ٲس، اگر ممی جی کینٛہہ کٲم وَنہِ، تیٚلہِ دٔپۍزیوکھ دۄہ اکھ زٕ کٔرِو بیٚیہِ، تِکیٛازِ ممی جی چھِ زیادٕ بِچٲر بٮ۪مارٕے روزان۔ اگر أمِس فرق گژھِ ہا، سُے اوس سانہِ خٲطرٕ زیادٕ بہتر۔ نہ سا گوٚبُر، وۄنۍ اگر کانٛہہ کٲم آسہِ روٗزمٕژ، سۄ کرو أسۍ پانے، تمیُک مہ ہےٚ ژٕ وۄنۍ پریشٲنی۔ مگر وۄنۍ چھُ ژےٚ گژھُن ضروٗری، مےٚ تھوٚو ماشوک راجس تہِ ؤنِتھ، تِکیٛازِ تِم آیہِ پٲنٛژِ دَہہِ لٹہِ۔ تِمن تہِ آسہِ وۄنۍ پھیران أنٛدٕرۍ، اہنہِ 7 دۄہۍ چھِ زیادٕ کھۄتہٕ زیادٕ اتھ پھِرٕ سالس تھاوان مٔنٛزۍ۔ تابحال گٔیی ژےٚ 20 دۄہ لگی تِمے، مول موج، ٲخٕر چھِ مول موج، تِمن آسہِ أنٛدرٕ کرٛہن مازس دگ، دپان آسہِ کر تہٕ کٔژِ گڑِ یی سۄ کوٗر اَسہِ بیٚیہِ، أسۍ وٕچھوس بُتھ ییٚتٮ۪ن۔ اہن، یہِ چھا سہل کتھا آسان؟ زانہِ سُے مول موج، ییٚمِس یہِ کوٗر چھِ وِدا پٮ۪وان کرٕنۍ، پتہٕ 7 دۄہن انتظارس، سُہ کِتھ کٔنۍ چھُ آسان وٕچھان کر تہٕ کٔژِ گڑِ وٕچھون بیٚیہِ۔ یہِ چھُ کرٛہن مازس سۭتۍ واٹھ آسان، اسی لیے گژھُن چھُ ضروٗری۔ وۄنۍ چھُنہٕ اتھ وٕچھُن، وۄنۍ کٲم وٲم آسہِ ییٚتہِ گرِ، سۄ کرو أسۍ پانے۔ اَدٕ حظ پاپا جی، بہٕ حظ گژھٕ تٔتھۍ ڈیٹس پٮ۪ٹھ یُس وۄنۍ تۄہہِ دیُتوٕ، کینٛہہ نہ حظ چھُ پرواے۔ البتہ وۄنۍ تھٲیزِ ممی جی تھوڑا خیالٕے پہن، تِکیٛازِ یہِ چھِنہ بٮ۪مار زیادَے پہن، مےٚ روٗز نہٕ تتہِ تہِ أمۍ سٕنٛز فِکر۔ کینٛہہ چھُنہٕ گوٚبُر پرواے، تٔمِس کٔر خۄداے وۄنۍ رحمٕے، تٔمِس گٔے فرق تہِ ہنا، وۄنۍ چھُنہٕ کینٛہہ پرواے۔ تُہۍ گٔژھِو اصل پٲٹھۍ خۄش خۄشحٲلی سان، سُے گوٚو سانہِ خٲطرٕ شانہٕ شوٗکی۔ اہنہٕ گوٚبرِ، خانٛدر کریاوُے مےٚ، مےٚ دوٚپ یہِ باورٕگی ژَلی۔ ژٕ وٕنکٮ۪ن تہِ چھُکھ باورٕ خانٛدر کٔرِتھ تہِ ہِشی کتھا۔ اہن ژٕ کیٛازِ چھُکھ یِہوٚے باورٕ آسان؟ اہن چُستہٕ دُستہٕ آس روزان، یِمے ٲسی اکھتُے یِم ہووُرۍ آمٕتۍ پرٛژھنہِ اتھ پھِرٕ سال موٗجوٗب۔ أمِس تہِ تھوٚو مےٚ ؤنِتھ وۄنۍ أمِس بُشرا جانس، وۄنۍ گٔژھِو جان پٲٹھۍ اصل پٲٹھۍ خۄش خۄشحال، کلہٕ آس تھاوان تھوٚد، اہن رحمانُن نیٚچوٗوٕے چھُکھ۔ نو پاپو، آزے ووت 10 دۄہ ڈلس منٛز تہٕ وٕنکٮ۪ن تہِ آسہٕ نہٕ باورٕ تہٕ تیٚلہِ کیٛاہ آسہٕ؟ بیٚیہِ 10 دۄہہِ یی ہٮ۪س، وۄنۍ کیٛاہ چون غرض کیٛاہ وۄٹہٕ تُلہٕ ہا؟ یوٗتٕے تھوٚکُتھ تھٔکِتھ کٔرِتھ وَنان تھوٚک سا کم تہٕ وۄنۍ تُل وۄٹہٕ تہٕ پتہٕ گژھکھ ژٕ خۄش۔ بہٕ ہا چھُس اصل پٲٹھۍ چُست تہٕ درُست۔ نو وۄنۍ ییٚلہِ ووٚنُکھ تہٕ کینٛہہ نہ چھُ پرواے، وۄنۍ گژھو تہٕ اکھتُے نیرِ تُکنُے پہر کھنٛڈ، بیٚیہِ کھیٚیہِ مےٚ ناٹہٕ سال، امے سۭتۍ ژلہِ تھوڑا نہ ییٚتہِ ہاکہٕ سۭتۍ پرٛاژاے۔ اہن، یہِ نو یِم کتھ ژلنی، تتہِ نیرِکھ ہاکھ تہٕ ہاکھ پرٛاژاے ہاکھ سۭتۍ گرِ کھٮ۪وان کھٮ۪وان۔ اہن، ریزنیبل کتھ کٔرزِ، ریزنیبل مٲلۍ سُنٛد نیٚچوٗوٕے چھُکھ، کلہٕ تھوٚد تھٲوِتھ آرام سان تہذیٖب سان۔ بیٚیہِ یِن تتہِ روزکھ وۄنۍ باورٕ تہٕ منٛدچھایہِ ہم، تِمن چھُس بہٕ باسان خبر کُس بِل گیٹر۔